بسم اللہ الرحمن الرحیم۔ تمام بوزن والٮ۪ن ہٕنٛدِس خدمتس منٛز چھُ اجمل بٹ السلام علیکم عرض کران۔ تمام بوزن والٮ۪ن ہٕنٛدِس خدمتس منٛز چھُس بہٕ شیخ اقبال تہِ احترام تہٕ مایہِ بھرُت سلام عرض کران۔ بٹ صٲب، السلام علیکم۔ وعلیکم السلام شیخ صٲب، أزیُک سون پروگرام میون آلو۔ خاص آلو، خاص شیٚچھ، خاص پیغام، یُس ییٚمہِ پروگرام کہِ ذٔریعہٕ أسۍ پننٮ۪ن بوزن والٮ۪ن تامَتھ واتناونٕچ کوٗشِش کران چھِ۔ مگر بٹ صٲب، اگر أسۍ کتھ کرو کہِ نام نہاد یِم اسمبلی انتخابات سپٕدۍ، امہِ حوالہٕ چھُ وۄنۍ بٔڑِس پیمانس پٮ۪ٹھ یِوان دعویٰ کرنہٕ کہِ کٲشرو ہسا دیُت نیشنل کانفرنس تہٕ کانگریسس اتحادس امہِ موٗجوٗب ووٹ، تِکیازِ تِہُنٛد اوس یہِ منشوٗر کہِ أسۍ ہسا کرو دفعہ 370 یعنی بحال، أسۍ ہسا کرو 35A بحال اور أسۍ ہسا کرو ییٚتہِ عوٲمی تہٕ مُقٲمی حکوٗمت قٲیِم۔ مگر بٹ صٲب، امہِ حوالہٕ یعنی 5 اگست کہِ اقدام پتہٕ جموں کشمیر ری آرگنائزیشن ایکٹ کِنٮ۪ن یِم تمام تر اختیارات بھارتی وزارت داخلہس یعنی بھارتی مرکزی حکوٗمتس دِنہٕ آیہِ، تَمہِ کِنٮ۪ن یُس یہِ ایل جی ٲسِن، تمام تر اختیارات چھِ ایل جی تہٕ مرکزی حکوٗمتس تام ٲس۔ مگر اکھ کتھ کہِ یِم نیشنل کانفرنس، یہِ امہِ حوالہٕ پی ڈی پی ٲسۍتن یا کانگریس ٲسۍتن یا مابقی یِم یِمن انتخاباتن ہٕنٛدۍ حصہٕ بنے، تِہُنٛد دعویٰ اوس یہِ کہِ أسۍ ہسا کرو کٲشرِ عوام کٮ۪ن خواہشاتن ہٕنٛز ترجمٲنی، أسۍ ہسا کرو یہِ بھارتی ظُلم ختم، یُس ہسا بھارتی فوجُک ییٚتہِ پرٛٮ۪تھ جایہِ گرفتٲرین ہُنٛد سلسلہٕ چھُ، پکڑ دکڑُک سلسلہٕ چھُ، ظُلم چھُ، یہِ رُکاونہٕ حوالہٕ ہسا کرو أسۍ امہِ حوالہٕ پنُن کردار ادا۔ مگر ییٚمہِ ساتہٕ أسۍ تٲریٖخی ورقن أسۍ پھیُر دِوان چھِ، أسۍ چھِ وٕچھان چاہے نیشنل کانفرنسس سیٲسی شعبدٕ بٲزی ٲسۍ وٕچھُن، تِم تہِ ٲسۍ پٲکِستٲنۍ نوٗن تہٕ سبز رُمالہِ دٔج ہٮ۪تھ لُکن یِہے برٛم دِوان۔ مگر ییٚلہِ تِم اقتدارس منٛز ٲسۍ واتان، تِم ٲسۍ بھارتس سۭتۍ یِمے سامرٲجی سمجھوتہٕ کران اور یِم غلٲمی ہٕنٛز رز یُس گنٛڈنہٕ کٲشرٮ۪ن آیہِ، تتھ منٛز چھِ نیشنل کانفرنس تہٕ مُقٲمی یِمن یعنی سیٲسی جمٲژن ہُنٛد اہم کردار روٗدمُت۔ تہٕ لہذا یِمن نِش چھنہٕ اَسہِ کانٛہہ خٲرٕچ وۄمید تھاوٕنۍ کینٛہہ۔ بلکہِ کٲشرِس پزِ یہِ زانُن کہِ یِم یِن وۄنۍ نٔے داو ہٮ۪تھ، نٔے حربہٕ ہٮ۪تھ، نٔے پالسی ہٮ۪تھ، مُدعا تہٕ مقصد آسہِ یِہوٚے کہِ کٲشرٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز یُس آزٲدی ہُنٛد جذبہٕ چھُ، یُس شہیٖدن سۭتۍ تِہنٛدِ خوٗنہٕ سۭتۍ وفا کرنُک سُہ عزم چھُ، سُہ یی پھٕٹراونہٕ تہٕ مُختٔلِف داو یِن اختیار کرنہٕ۔ مگر کٲشرِ ہُنٛد چھُ یہِ وَنُن کہِ یِم دعویٰ یِمو کٔرۍ کہِ کم از کم یَتھ ریاستس منٛز یِن فاشسٹ نریندر مودیَن ییٚتہِ کٮ۪ن لُکن ہُنٛد پنُن نظام درہم برہم کٔرِتھ، ییٚتہِ غٲر ریاستی لُکھ مسلط کٔرۍ، تِم ختم کرٕنۍ، تِم بے دخل کرٕنۍ، تہٕ یُس زن پرٛٮ۪تھ طرفہٕ فوجی جبر چھُ سُہ ختم کرُن۔ البتہٕ یہِ یُس زن آزٲدی پسند کٲشُر چھُ، چاہے ییٚتہِ سُہ آزاد کٔشیٖرِ منٛز چھُ، جلاوطن چھُ، یوٗرپس منٛز چھُ، سُہ چھُ صبر استقامتُک مظٲہرٕ کٔرِتھ یی زانان کہِ مےٚ چھِ یتھ تحریٖکس ڈکھ تہٕ مدد کرُن۔ اتھ سلسلس منٛز ییٚتہِ شہیٖدن ہُنٛد پیغام بوزناوان چھِ، حریت رہنماہن ہٕنٛدۍ، حریت کارکُنن ہٕنٛدۍ، أزکِس پروگرامس چھُ متحد جہاد کونسل چیئرمین سید صلاح الدین سُنٛد سۄے کتھ کہِ تِہُنٛد آلو چھُ کہِ اسہِ چھُ صبر و استقامتُک مظٲہرٕ کٔرِتھ پننِس مُقدس مشنس پٮ۪ٹھ قٲیِم روزُن۔ الحمد لله رب العالمين، الصلاة والسلام على خير خلقه محمد وعلى آله وصحبه أجمعين. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. صدق الله مولانا العظيم. انتہائی قابل احترام عزیزان وطن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ رب العالمین سُنٛد چھُ فضل و احسان، یِم زن جموں و کشمیر کِس زخم خوردہ اور ستم رسیدہ عوامس قدمس قدمس پٮ۪ٹھ رہنمٲیی کٔر، آزٲدی ہٕنٛدِ یتھ وتہِ منٛز صبر و استقامت عطا کوٚر اور بھارتی ظٲلم سامراجس مد مقابل عزم و ہمتہٕ سان، صبر و استقامتہٕ سان میدانِ کارزارس منٛز ڈٔٹِتھ آزٲدی ہٕنٛدِس منزل مقصوٗدس کُن برٛونٛہہ پکنُک حوصلہٕ تہٕ ہمت عطا کٔر۔ وطن عزیز کیو بزرگو، جوانو، بایو، ماجو تہٕ بیٚنیو، از تام یۄس قۄربٲنی دِنہٕ آیہِ، یُس جٲنی مٲلی تکلیف برداشت کرنہٕ آو، انشاء اللہ المستعان، تمہِ کِس نتیٖجس منٛز چھےٚ یہِ سٲنۍ آزٲدی ہٕنٛز تحریٖک واریاہ برٛونٛہہ پٔچمٕژ اور وٕنکٮ۪س أکِس فٲصلہٕ کُن مرحلس منٛز دٲخل سپٕزمٕژ۔ یِم چھےٚ تُہنٛز قۄربٲنی، یہِ چھےٚ تُہنٛز کارگُزٲری، یہِ چھُ تُہُنٛد صبر و ثبات، ییٚمہِ کِس نتیٖجس منٛز وٕنکٮ۪س سٲرٕے عالمی برادری اتھ سٲنِس مسلس کُن متوجہ گٔمٕژ چھےٚ اور یہِ کتھ چھےٚ تسلیٖم کران کہِ اگر کشمیٖرُک مسلہٕ حل گژھِ نہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکن ہٕنٛزِ مرضی مُطابق، نہ صرف یتھ برصغیرس منٛز بلکہِ سٲرسٕے دُنیاہس منٛز چھُ امنِ عامہس خطرٕ۔ لہذا دُنیاہس منٛز بالعموم، یتھ برصغیر کِس خطس منٛز بالخصوص امن قٲیِم تھاونہٕ خٲطرٕ چھُ ضروٗری کہِ کشمیٖرُک مسلہٕ گژھِ فوری طور بلا تاخیر تِتھے پٲٹھۍ حل گژھُن، یِتھ پٲٹھۍ جموں کشمیٖرُک عوام یژھان چھُ۔ آزٲدی ہٕنٛز تحریٖک جاری و ساری چھِ۔ اتھ منٛز چھُ کشتواڑ کیو فلک بوس پہاڑو پٮ۪ٹھٕ کٹھوعہ کٮ۪ن گلی کوچن تام اور کٹھوعہ کیو گلی کوچو پٮ۪ٹھٕ کرگِل کٮ۪ن فلک بوس پہاڑن تام اور کرگِل کیو فلک بوس برف پوش پہاڑو پٮ۪ٹھٕ کپوارہ کٮ۪ن شاداب جنگلاتن تام بسن والیو ساری حریت پسند لوٗکو پنٕنۍ بے بہا قربٲنی پیش کٔرمٕژ۔ اور سورُے جموں کشمیر چھُ آزٲدی ہُنٛد مستحق اور متمنی۔ کانٛہہ سُہ فارمولا، کانٛہہ سُہ حل یی نہٕ تلاش کرنہٕ یتھ منٛز وطن عزیزُک کانٛہہ حصہٕ آسہِ نظر انداز سپدان۔ وطن عزیز کیو بزرگو، ساتھیو، جوانو، یُس تۄہہِ صبر استقامت از تام ہووُو، سُہ چھُ مزید ہاونٕچ ضروٗرت۔ انشاءاللہ، اللہ رب العالمین سُنٛد وعدٕ چھُ کہِ یِم لوٗکھ میٲنِس بروسس پٮ۪ٹھ میانہِ وتہِ منٛز نیٖرِتھ جدوجہد کرن حق کہِ آبیٲری خٲطرٕ ظٲلمن تہٕ جٲبرن خلاف، اللہ تعالیٰ چھُنہٕ تِمن تنہا تراوان کینٛہہ۔ تتنزل علیہم الملائکہ، اللہ رب العالمین چھُ تِتھے پٲٹھۍ تِہنٛدِ مدتہٕ خٲطرٕ، تِہنٛدِ معاونت تہٕ رفاقت خٲطرٕ پنٕنۍ فرشتہٕ سوزان، یِتھ پٲٹھۍ میدانِ اُحدس منٛز، میدانِ بدرس منٛز، باقٕے غزواتن منٛز محمد رسول اللہ علیہ الصلوۃ والسلام تہٕ تیٖتٮ۪ن پاک باز ساتھین پٮ۪ٹھ اللہ تعالیٰ ہن فرشتہٕ نازل گٔے۔ اللہ تعالیٰ سُنٛد وعدٕ چھُ موجوٗد، اللہ تعالیٰ سُنٛد ذات چھُ موجوٗد، اللہ تعالیٰ سٕنٛز کِتاب چھِ موجوٗد، محمد رسول اللہ علیہ الصلوۃ والسلامن ہٕنٛدۍ فرمودات مقدسہ چھِ موجوٗد۔ ضروٗرت چھِ امہِ کتھِ ہٕنٛز، أسۍ کرو پننٮ۪ن سیٖنن منٛز زیادٕ کھۄتہٕ زیادٕ جذبہ جہاد، شوقِ شہادت پٲدٕ، اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ کامل اعتماد تہٕ بھروسہٕ پٲدٕ کرنٕچ کوٗشش، پننٮ۪ن صفن منٛز کامل ہم آہنگی، یکسوئی، یکجہتی پٲدٕ کرنٕچ کوٗشش اور تحریک آزٲدی یُس نۄقصان واتناونہٕ خٲطرٕ اندروٗنی تہٕ بیروٗنی سطحس پٮ۪ٹھ چالہٕ چلنہٕ یِوان چھِ، سٲزشہِ کرنہٕ یِوان چھِ، تِمن کرو توڑ۔ انشاء اللہ المستعان، یۄس قربٲنی دِنہٕ آیہِ، یِم خوٗن قطرٕ زٔمیٖنَس پٮ۪ٹھ پیٚیہِ، یِم سٲنۍ باغات بازار تاخت و تاراج گٔیہِ، سانہِ عفت ماب ماجہِ بیٚنہِ کورٮ۪ن ہٕنٛز آبروٗ یۄس لُٹاونہٕ آیہِ، سۄ انہِ ضروٗر پنُن رنٛگ۔ اللہ تعالیٰ سُنٛد وعدٕ چھُ یہِ، اللہ تعالیٰ سُنٛد فرمان چھُ یہِ۔ انشاء اللہ المستعان، اللہ رب العالمین دِیِن اَسہِ اور کٔرِن اَسہِ عطا صبر و استقامت اور سانٮ۪ن دِلن منٛز اور سانٮ۪ن صفن منٛز کٔرِن یکجہتی ہُنٛد، یکسوئی ہُنٛد جوہر پٲدٕ اور اَسہِ دِیِن یکجان دو قالب بٔنِتھ اَتھ وَتہِ منٛز تا حصوٗلِ منزلِ مراد جدوجہد کرنُک توفیق۔ حسبنا اللہ ونعم الوکیل، نعم المولا ونعم النصیر۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ بٹ صٲب، یِم ٲسۍ متحدہ جہاد کونسلٕکۍ چیئرمین محترم سید صلاح الدین، یہِ ٲسۍ یِہوٚے کَتھ ٲسۍ وَنان کہِ حالاتن ہٕنٛز سازگٲری ہُنٛد چھُنہٕ انتظار کرُن کینٛہہ، بلکہِ اَسہِ چھِ یَس تہٕ پَس تھاوٕنۍ۔ ایٖمان کِس حدس تامَتھ گژھِ اَسہِ یقیٖن آسُن کہِ أسۍ چھِ حقس پٮ۪ٹھ، حقٕے چھِ غٲلب سپدان۔ اَسہِ چھِ پنٕنۍ جدوجہد پرٛٮ۪تھ صوٗرتہٕ تہٕ تِمہٕ جٲری تھاوٕنۍ، یوٚتامَتھ نہٕ سون یہِ وطن اَمہِ بھارتی جبری غلٲمی نِش مُکمل پٲٹھۍ آزاد سپدِ۔ تہٕ کٲشرِس پزِ پننہِ یُس زن یہِ تقدو چھُ، یُس یہِ جدوجہد چھُ، یُس یہِ عزم چھُ، اتھ سۭتۍ اللہ تعالیٰ ہس نِش تہِ یہِ آش تہٕ اُمید تھاوٕنۍ کہِ سُہ کرِ سانہِ خٲطرٕ آسٲنی ہٕنٛدۍ دروازٕ ضروٗر یَلہٕ۔ پروگرام کِس ٲخرس پٮ۪ٹھ یہِ آش تہٕ اُمید رۄبس سۭتۍ، یِم غم تہٕ ستم سٲنۍ ژلراوِ خۄدا سون۔ أتھۍ سۭتۍ ہٮ۪مو شیخ صٲب بوزن والٮ۪ن أزیُک پروگرام اند واتناونُک اجازت۔ بِلکُل حظ، خۄدایَس حوالہٕ۔ یِم غم تہٕ ستم سانٮ۪ن ژٔلراے خۄدا سون۔ یِم غم تہٕ ستم سانٮ۪ن ژٔلراے خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ بلراے خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ بلراے خۄدا سون۔ بے شک چھُ گۄناہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ بے شک چھُ گۄناہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ وۄمید چھم پرٛٮ۪تھ داغ از نہناے خۄدا سون۔ وۄمید چھم پرٛٮ۪تھ داغ از نہناے خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراے خۄدا سون۔ کر درگُزر کوتاہین، عترن تہٕ تقصیرن۔ کر درگُزر کوتاہین، عترن تہٕ تقصیرن۔ پروان معافی ہُنٛد لیکھِتھ بخشاے خۄدا سون۔ پروان معافی ہُنٛد لیکھِتھ بخشاے خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراے خۄدا سون۔ رحمت برکت بے بہا۔ از ترٛایہِ خۄدا سون۔ سانٮ۪ن سرن علمن اندر از ترٛایہِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلرایہِ خۄدا سون۔ پر خالِ دالا تقنطوا من رحمة الله۔ پر خالِ دالا تقنطوا من رحمة الله۔ دوٚدمُت جگر شیلایہِ، دِل پھۄلرایہِ خۄدا سون۔ دوٚدمُت جگر شیلایہِ، دِل پھۄلرایہِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلرایہِ خۄدا سون۔ یِم غم تہٕ ستم سٲنۍ از ژٔلرایہِ۔